सूरह मोहम्मद छु मदनी 38 आय करीमा। बिस्मिल्लाहिर्रहमानिर्रहीम। अल्लज़ीन कफ़रू वसद्दू अन सबीलिल्लाहि अदल्ल आमालहुम। यिम लूक पजिस दीनस इनकार करने सत पान काफिर सपद, बे रटिक लूक त पत खुदाय सज वचि निश, इत पट काफिरन हिंद जिच करान ज़ाया कर अल्लाह ताला तिहज सारे रच अमल ईमान कबूल न करने मौके। वल्लज़ीना आमनू व अमिलुस्सालिहाति व आमनू बिमा नुज़्ज़िला अला मुहम्मदिन व हुवल हक्कु मिर रब्बिहिम कफ़्फ़रा अन्हुम सय्यातिहिम व अस्लह बालहुम। तिमन बदल गई तिम लूक यमो ईमान ओन कुनिस खुदायस, बे करख रच अमल, बे ओनुक ईमान तथ सरसी। यह नाजिल आव करने हज़रत मुहम्मद पे सल्लल्लाहु अलैहि वसल्लम कि जोनुक सोरुई पज पट पन्निस खुदाय सदी तरफ। अल्लाह ताला कर तिहन गुनहन मगफिरत, बे संभाल तो रुत कर तिहुंद हाल दुनिया तो आखिरतस अंदर। दुनिया अंदर तिमन तौफीक तौआत दिन सत, आखिरतस अंदर नजात कामयाबी अता करने सत। ज़ालिक बिअन्नल्लज़ीना कफ़रू तबउल बातिल व अन्नल्लज़ीना आमनू तबउल हक़्क़ मिर रब्बिहिम। यह अमी मौख कि बेशक यमो लूको कोर इनकार, तिम पक गलत वत पे, बे यमो लूको ईमान ओन तो पस कर्क, तिम पक सही वत यस तिहंदिस परवरदिगार सिंद तरफ आमज। गलत वत पकुन बाइस नाकामी आसुन तो सही वत पकुन बाइस कामयाबी आसुन छु ज़ाहिर। कज़ालिक यद्रिबुल्लाहु लिन्नासि अम्सालहुम। इथे पट छु अल्लाह ताला लूकन तिहंद हालात बयान करान, युथ तिमन बोजुन तगे रुत क्या छु तो यश क्या छु। येलि काफिर मुफसिद छे, अस तोह फसाद दफा करने खतर हुक्म करान कि फ़ैज़ा लक़ीतुमुल्लज़ीना कफ़रू फ़दरबर रिक़ाबि हत्ता इज़ा अस्ख़न्तुमूहुम फ़शुद्दुल वसाक़। ताकि येलि तुह तिमो मज वारियाह मारियुक तो पत तिमो मज कह कैद करियुक, पस आसुक तुम मजबूत गंड फिरत कैद करान। फ़इम्मा मन्नन बादु व इम्मा फ़िदान हत्ता तदाल हर्बु औज़ारहा। तो पत तोह दोन कथन हुंद इख्तियार, या आसुक तिमन पे एहसान थवित यल त्रावान, या आसुक मुआवज़त बदल हेत यल त्रावान। योतान लड़ाई करन वाल दुश्मन आसन सिलाहो सामान तो हथियार पत्थर त्रावान। यानी दुश्मन आसन आन मानान इस्लाम या इस्लाम दोयो चीज़ों अंदर आसन अख चीज़ मानान। पस हरगह तिमो कत्ल तो कैद करने ब्रोठी ईमान ओन या कोरुक जिम्मी आसन कबूल, तिल छिन तिम न कत्ल करन जायज़ तो न कैद करन। ज़ालिक यह हुक्म जहादुक युस मज़कूर सपुद गछि बजा अनुन। अस यस सूरत बयान कर काफिरन इंतकाम हेनच, तथ अंदर छ हिकमत। वरन वलौ यशा अल्लाहु लन तसर मिनहुम वलाकिन लियब्लुव बादकुम बिबाद। हरगा अल्लाह ताला ये छे यमन काफिरन है पान इंतकाम बेव हवादिसो तो बलायो सत, खसव सत, गर्क सत, रजफ सत। लेकिन तम कोर तोह जहाद करनुक हुकुम युथ तोह आजमाइश करे अड़न अड़न हिंद सत। मुसलमानन इत पे इम्तिहान कि कुह कर खुदाय सदिस हुक्मस पे अमल, यानी कुह नेरि जहादस। काफिरन इम्तिहान इत पे कि कुह सपद अमि अजाब सत मुतनब्बे तो आगाह, तो पत कर कबूल दीन हक। अत जहादस अंदर इत पे कातिल सपदुन कामयाबी छे, इथे पे मकतूल सपदुन ति कामयाबी। वल्लज़ीन क़ुतिलू फ़ी सबीलिल्लाहि फ़लन युदिल्ल अमालहुम। बेयिम लू खुदाय सद वत अंदर मारन आय, तिहज अमल कर अल्लाह ताला हरगिज ज़ाया। सयहदीहिम व युस्लिहु बालहुम। अल्लाह ताला हावि तिमन वत मंजिल मकसूज, बे थावि तुहुंद हाल वार प्रत जाय। कब्र मज ति, मैदान महशरस मज ति, पुलिस रातस पे ति, बाकी मवाकन अंदर ति। वयुदखिलुहुमुल जन्नत
عرفها لهم بے واتناو تمن تتھ جنتس مز یمچ زان تمن پور پور کرِ تاکہ برونٹھم معرفت زان ناسن کے باوجود وات پرت جنتیا پنہ جائے پنس پنس منزل و مقامس بلا تکلیف ژھانڈنہ تو تلاش کرنے ورائے یا ایھا الذین آمنوا ان تنصروا اللہ ینصرکم ویثبت اقدامکم ای با ایمانو اگر تھی خدائے سندس دینس تہندس پیغمبرس مدد کریو سہ کر تیل تہ مدد دررائے تہند کھور دشمنن ست مقابل کرنے کے وقت والذین کفروا فتعصل لهم واضل اعمالهم بے یمو لوکو انکار کور تہند خاطر یل تم دنیا اندر با ایمان ست مقابل کرن تباہی تو پسپائی بے کر تہذ عملہ اللہ تعالیٰ ٲخرتس اندر ضایع تو برباد ذالک بانہم کرہوا ما انزل اللہ فاحبط اعمالہم یہ خسرانی داران چھُ تمن امی مۄکھٕ کہ تمو کوٚر ناپسند سُہ دین تو تم احکام یم اللہ تعالیٰ نازل کر تمی مۄکھٕ کر اللہ تعالیٰ تہذ عمل ضایع افلم یسیروا فی الارض فینظروا کیف کان عاقبۃ الذین من قبلہم کیا یم چھنا پھیرمت اور یور زمینس مز تائیں کہ وچھان کیا انجام چھ تمن نافرمان لوکن ہند سپودمت یم تمن برونٹ ٲسۍ دمر اللہ علیہم وللکافرین امثالها اللہ تعالیٰ گٲلۍ تم مُلہٕ منجہِ یمن کٲفرن ہند خاطر تہِ چھُ تمی قسمک معاملہٕ ذالک بان اللہ مولی الذین آمنوا وان الکافرین لا مولا لهم یہ امی موقع زِ اللہ تعالیٰ چھُ مددگار تو کارساز با ایمانن ہند تمی تہند خاطر دنیا و ٲخرتس اندر کامیابی کٲفرن چھُنہٕ یُتھ کانٛہہ مددگارا تو کارسازا تمی چھ تہند خاطر دنیا و ٲخرتس اندر ناکٲمی ان اللہ یدخل الذین آمنوا وعملوا الصالحات جنات تجری من تحتها الانہار بے شک اللہ تعالیٰ واتنائے با ایمانن نیکو کارن تمن جنتن یمو مز جوی پکان آسن والذین کفروا یتمتعون ویاکلون کما تاکل الانعام والنار مسوی لهم بے یم لوک کافر چھ تم چھ دنیا اندر عیش کران کھیوان ات پٲٹھۍ گُپن چھ کھیوان نارِ جہنم چھ تہند روزن جاے یتھ مز وٲتِتھ سورُے کھیومُت چومُت نیرکھ ییٚمہِ تمتوک تو خوردنوشی ہُنٛد ذکر آو کرنہٕ تتھ تمتاس پٮ۪ٹھ مہ گٔژھِنۍ تُہنٛدۍ مخٲلف مغروٗر نہ مہ کٔرِو تُہۍ تہنٛدِس غٲفِل روزنس پٮ۪ٹھ کانٛہہ افسوٗس و غم کیازِ وکایِم من قریة ہی اشد قوة من قریتک التی اخرجتک بے کۭتہن شہرن ہند لوک یم تہند یمہِ شہرکن لوکن ہند کھۄتہٕ زیادٕ طاقتور ٲسۍ مال و دولتس تو جاو حشمتس اندر یمہِ شہرکیو لوکو تُہۍ پننہِ شہر منٛزٕ کٔڑِتھ بے گر کٔرہو اہلکناہم فلا ناصر لهم تمے گٲلۍ اسہِ پننہِ عذابہٕ سۭتۍ پس اوس نہٕ کانٛہہ تمن بچاوُن تہٕ مدد کرون یم لوک کیا چیزٕے چھِ افمن کان علی بینۃ من ربہ کمن زین له سوء عملہ واتبعوا اہواءہم کیا سنا یم لوک پننس پروردگار سٕنزِ واضح تو صاف وتہِ پٮ۪ٹھ پکان آسن تم چھا برابر تمن لوکن سۭتۍ یمن پننٮ۪ن یش عملن زینت دنہٕ آو توپت کٔر تمو پننٮ۪ن نفسہٕ چن خٲہشن ہٕنٛز پیروی مثل الجنة التي وعد المتقون فيها انہار من ماء غیر آسن جنتچ متقین تو پرہیزگارن یمیُک وعدٕ کرنہٕ آو تمچ کیفیت چھے یہے کہ تتھ منٛز آسن واریاہ کۄلہٕ تہٕ جویہِ تمہِ آبچہِ یُس آب نہٕ مزٕ ڈوٚلمُت آسہِ یتھ نہٕ اکھ ذرٕ تغیٖر سپُدمُت آسہِ نہ مزس منٛز نہ مُشکس منٛز تہٕ نہ رنگس منٛز وانہار من لبن لم یتغیر طعمہ بیٚیہِ آسن واریاہ کۄلہٕ تہٕ جویہِ تمہِ دۄدٕچہِ ییٚمیُک مزٕ تہٕ ذائقہٕ نہٕ خراب گوٚمُت آسہِ وانہار من خمر لذت للشاربین
بیٚیہِ آسن واریاہ کۄلہٕ تہٕ جویہِ شرابچہِ یتھ منٛز سٮ۪ٹھاہ لذت آسہِ چٮ۪نہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ وانہارم من عسل مصفا بیٚیہِ آسن واریاہ کۄلہٕ صاف کرنہٕ آمتہِ ماچھِچہِ ولہم فیہا من کُلِ ثمراتِ ومغفرتم من ربہم بیٚیہِ آسن تِہنٛدِ خٲطرٕ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ میوٕ بیٚیہِ پننِس پروردگار سٕنٛدِ طرفہٕ بوٚڑ مغفرت تتھ منٛز اژنہٕ برونٛٹھ یِم لوٗکھ چھا کمن ہوا خالدن فی النارِ وسقوا ماءً حمیٖمًا فقطع امعاءہم تِمن لوٗکن ہی یِم ہمیشہ آسن نارِ جہنمس اندر توپتہٕ یِن تِم چاونہٕ رسرِ وونۍ یُس أنٛدرمن دۄتہٕ دۄتہٕ کرٮ۪کھ ومنہم من یستمعُ الیک حتی اذا خرجوا من عندک بیٚیہِ چھِ بعضے لوٗکھ یعنی منافق یِم تُہنٛدِ تبلیغ و وعظ کہِ وقتہٕ ظٲہِر پٲٹھۍ کن دٲرِتھ تُہنٛد کلام بوزان چھِ اے محمد تانۍ کہِ ییٚلہِ تِم تُہنٛزِ مجلس نِش وۄتھان چھِ تہٕ نیران چھِ قالوا للذین اوتوا العلم ماذا قال آنفا پرژھان چھِ بعضے علمہٕ والٮ۪ن صحابہٕ صٲبو أنٛدرٕ یہِ کیٛاہ سنا فرموو نبی کریٖمن وُنۍ ییٚلہِ أسۍ یتھ مجلس منٛز بِہِتھ ٲسۍ گویا چھِ ظٲہِر کران کہِ سۄ کتھ ٲس نہٕ قٲبلِ توجہ اَسہِ کوٚر نہٕ توکُن توجہٕے اولئک الذین طبع اللہ علی قلوبہم واتبعوا اہواءہم یِم گٔیہِ تِمے لوٗکھ یِمن مۄہر کٔر اللہ تعالیٰ ہن تِہنٛدٮ۪ن دِلن پٮ۪ٹھ تمی مۄکھٕ روٗدۍ تِم ہدایتہٕ نِش دوٗر بیٚیہِ پٔکۍ تِم پننہِ نفسٕچن خٲہشن پتہٕ پتہٕ والذین اہتدوا زادہم ہدی وآتاہم تقواہم یِموٕے منٛزٕ یِم لوٗکھ راہِ راستس پٮ۪ٹھ چھِ تِمن چھُ اللہ تعالیٰ زیادٕ ہدایت عطا کران بیٚیہِ چھُکھ پرہیزگٲری ہُنٛد توفیٖق عطا کران یعنی تِم چھِ خۄداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ پوٗرٕ عمل کران امہِ پتہٕ چھُ منافقن ہُنٛد حال بیان یِوان کرنہٕ کہِ تِم چھِنہٕ قرآنِ مجیٖد تہٕ احکام دلٲیل بوٗزِتھ تہِ نصیحت مانان فہل ینظرون الا الساعة ان تأتیہم بغتة فقد جاء اشراطها معلوم چھُ سپدان کہِ تِم چھِ انتظار کران قیامتس سۄ کیٛاہ گژھِ یِنۍ تِمن ہنگہٕ تہٕ منگہٕ ادٕ رٹن تِم نصیحت ہرگاہ تی چھُ تیٚلے قیامت نزدیٖک چھےٚ کیٛازِ تمِکۍ ڈٮ۪ٹھٕ کۭتۍ علامتھے ظٲہِر سپٕدمٕتۍ چھِ چنانچہ خۄد بعثتِ نبی کریم صلی اللہ علیہ وسلم چھُ علامتِ قیامت شقِ قمر چھُ علامتِ قیامت نبوتُک اپُز دعوا کرونٮ۪ن ہُنٛد ظٲہِر سپدُن چھُ علامتِ قیامت فانا لہم اذا جاءتہم ذکراہم ییٚمہِ ساتہٕ سۄ قیامت تِمن نِش واتہِ تمہِ ساتہٕ کِتھ پٲٹھۍ ہٮ۪کن تِم نصیحت رٔٹِتھ فاعلم انہ لا الہ الا اللہ واستغفر لذنبک وللمؤمنین والمؤمنات ییٚلہِ تۄہہِ فرمان بردارن تہٕ نافرمانن ہُنٛد حال بوٗزوٕ لہذا گژھِ تُہنٛد گُذشتہٕ زمانٕکۍ پٲٹھۍ آیندٕ زمانس منٛز تہِ ییٚمہِ کتھِ ہُنٛد پوٗرٕ یقیٖن تھاوُن کہِ کانٛہہ معبوٗدا چھُنہٕ اللہ تعالیٰ ہس ورٲے أتھۍ پٮ۪ٹھ روٗزِو تُہۍ قٲیِم بیٚیہِ روٗزِو تُہۍ مغفرت منگان پننٮ۪ن سوٗری خطاہن ہٕنٛدِ خٲطرٕ یعنی تُہنٛدِ معصوٗم آسنہٕ کہِ وجہ آسہِ نہٕ سُہ پیالہٕ فی الحقیٖقت خطا مگر ییٚمہِ وجہ کہِ سُہ آسہِ سپُدمُت مُخل تمہِ کھۄتہٕ افضل کامہِ سۭتۍ مشغوٗل سپدنس لہذا آسہِ سُہ تُہنٛدِس شانہِ عرفاس کُن نظر کٔرِتھ ظٲہری صوٗرتس منٛز خطا لبنہٕ یِوان بیٚیہِ ٲسِو منگان مغفرت باایمان مردن تہٕ باایمان زنانن ہٕنٛدِ خٲطرٕ تاکہِ تدارُک روزِ سپدان تِمن چیٖزن یِم مُخل چھِ تُہنٛدِ شانہٕ کِس کمالِ دیٖنس یا تُہنٛدٮ۪ن اُمتین ہٕنٛدِس کمالِ دیٖنس واللہ یعلم متقلبکم ومثواکم اللہ تعالیٰ چھُ تُہنٛدِ پکنُک یُنُک تہٕ گژھنُک ٹھہرنُک تہٕ روزنُک سورُے حال زانان وَیقوٗلُ الَّذِیٖنَ آمَنُوا لَوْلَا نُزِّلَتْ سوٗرَةٌ بیٚیہِ چھِ وَنان تِم لوٗکھ یِمو ایٖمان اوٚن یِم پرٛٮ۪تھ وقتہٕ چھِ آسان ییٚمہِ کتھِ ہِنٛدۍ مُشتاق کہِ کونہٕ چھُ کانٛہہ نوٚو سوٗرہ شریٖفہ نٲزِل سپدان تاکہِ أسۍ بوزہو کلامِ خۄدا ایٖمان گژھِ ہے تازٕ بیٚیہِ بوزہو تازٕ احکام تِمن ہُنٛد ثواب تہِ کرہو حٲصِل خصوٗصن ہرگاہ جہادُک حُکم تہِ تتھ منٛز آسہِ ہے
अस करहो खुदा सन्द वत अंदर जिहाद। फ़ैज़ा उन्ज़िलत सूरतुन मुहकमतुन वज़ुकिर फ़ीहल क़िताल तो पत येले नाज़िल करने कह मजबूत नाक़ाबिल नस्ख साफ साफ मजमूनुक सूरह शरीफा तथ मज इत्तिफ़ाक़न जिहाद करनुक हुक्म ते आसान। रायतल्लज़ीन फ़ी क़ुलूबिहिम मरदुन यंज़ुरून इलैका नज़रल मग़शिय्यि अलैहि मिनल मौत तम सात गछ नजर दिन तिमन लूकन कुन यीनन दिलन अंदर निफाक़िच बेमार छे तिमन छे वाह गसान वसित तिम छ वुछान तोह कुन या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम जन मोतन पान छुक आसान होमुत तम सत छक वाह चट आसान फिरमुच सरसी पानस फाउला लहुम तिमन आई शामत तिम सब्दन अन करीब बलाई गिरफ्तार। अगर तिम फुर्सत के वक्त वारियाह कथ इताअत तो फरमान बरदारी हिंज करान लेकिन तिहंद इताअत कथन हिंज हकीकत सपज मालूम जहादुक हुकुम नाजिल सब्दन सती। तोआतुम व कौलुम मारूफ तिहंद खतर ओस बेहतर तुहस फरमान बरदारी करन बे तोह रुत जवाब पेश करुन समिअना व अतअना दपुन। फ़ैज़ा अज़मल अम्रु फ़लौ सदक़ुल्लाह लकान खैरल लहुम पस येले मुकम्मल सपुद जहादुक हुकुम सहाब सब सब्दन जहाद करने खतर तैयार। पस हरगा यम लूक ति खुदायस निश पन्ने ईमानुक तो फरमान बरदारी हुंद दावा पोज साबित करन जहादस शामिल सब्दन सत छु जरूर तिहंद खतर बेहतर। फ़हल असैतुम इन तवल्लैतुम अन तुफ़सिदू फ़िल अर्दि व तुक़त्तिउ अरहामकुम पस क्या तुह ख्याल कि हरगा तुह सारी जहाद निश पथ रूजू तुह के हेयु दुनिया अंदर फितनो फसाद कायम करुन बे आशनाई पन्ने चटने यानी जाहिलियतुक दौर बे जिंद करुन ति बन हरगिज। उलाइकल्लज़ीन लानहुमुल्लाहु फ़असम्महुम व अमा अब्सारहुम यम मुनाफिक छ तिमै लूक यम अल्लाह तालान पन्ने रहमत निश दूर करमित छ तमी छुन कनन जार पोमुत तमी छन तिम खुदाय सिंद हुकुम बसमे कबूल बोजान बे छुनक बचनी अछन अन्यू त्रोमुत तमी छन तिमन राय हक द्रंठी यवान। अफला यतदब्बरून अल-कुरान अम अला कुलूबिन अक़फ़ालुहा क्या यम लोग छना कुरान मजीद के मजमूनन अंदर गौर तो फिक्र करान कि तिहंदन दिलन गबी कुफुल लगमित। इन्नल्लज़ीन इर्तद्दू अला अदबारिहिम मिन बादि मा तबय्यन लहुमुल हुदा बेशक यम लोग पुत फिर पज निश हिदायत वारकार तिमन निश ज़ाहिर सपदित यानी इस्लाम त्रवित यमो बे कुफुर इख्तियार कोर। अश्शैतानु सव्वल लहुम व अमला लहुम शैतानन दुत तिमन कुफर जीनत बे त्रविनक दिलन अंदर जीठ आरिजो यानी मुनाफिको कोर इस्लामस इक़रार तम पत तमिच हक़ानियत ज़ाहिर सपदित कोरुक वक्त विज तथ इनकार जहादस शामिल सब्दन निश द्राय पथ शैतानन त्रोवुक वसवस कि लड़ाई मज़े गछिव तत गछिव मार हरगा येत रूजिव वारियस कालस हेकिव जिंद रूजित। ज़ालिक बिअन्नहुम क़ालू लिल्लज़ीन करिहू मा नज़्ज़लल्लाहु सनुतीउकुम फ़ी बादिल अम्रि वल्लाहु यअलमु इसरारहुम। ज़ालिक बिअन्नहुम क़ालू लिल्लज़ीन करिहू मा नज़्ज़लल्लाहु सनुतीउकुम फ़ी बादिल अम्रि वल्लाहु यअलमु इसरारहुम। यमन हुंद मुर्तद सब्दुन नन्यो यम सत कि यमो मुनाफिको दोप तिमन लूकन यमन अपसंद छु कुरान मजीदुक नबी करीमस पे नाजिल सब्दुन यानी यहूदन कि इस करो तुहस फरमान बरदारी बाज मामलन अंदर अस पन पान बज़ाहिर मुसलमान नंजरावान मगर अंदरूनी तोह सत यम कथ मुनाफिक चूर पट करान मगर अल्लाह ताला छु जानन तिहंज सारे कन फिसराए पूर पट। फ़कैफ़ इज़ा तवफ़्फ़तहुमुल मलाइकतु यद्रिबून वुजूहहुम व अदबारहुम पस क्या सना हाल आस्तिन तिहुंद यम सात जू कड़न तिमन मलाइक तिमै आसनक तिहंदन बुथन थापर लायान बे तिहंज बछ दगान।
ذالک بأنہم اتبعوا ما اسخط اللہ وکرہوا رضوانہ فأحبط اعمالہم. یہ امہِ طریقہٕ تِہُنٛد مرُن چھُ امی مۄکھٕ کہِ یِم پٔکۍ تمہِ وتہِ یتھ بیزار چھُ اللہ تعالیٰ. بیٚیہِ کرِ یِمو ناپسنٛد تِم عملہٕ یِمو سۭتۍ خۄداے سٕنٛز رضامندی حٲصِل سپدیکھ. پس کرِ اللہ تعالیٰ ہن تِہنٛزٕ سارے عملہٕ ضایع. ام حسب الذین فی قلوبہم مرض ان لن یخرج اللہ ادغانہم. کیا تِم لوٗکھ یِہنٛدٮ۪ن دِلن اندر نفاقٕچ بیمٲری چھےٚ؟ تِمن چھا گُمان کہِ اللہ تعالیٰ کیٛاہ کرِ نہٕ تِہنٛدٮ۪ن دِلی عداوتن تہٕ بغضن ظٲہِر؟ ولو نشاء لاریناکہم. ہرگاہ أسۍ یژھو أسۍ ہاوو تۄہہِ تِم لوٗکھ. فلعرفتہم بسیماہم. تُہۍ چھِوکھ تِم پرزناوان تۄہہِ چھِوکھ تِم پرزٲمٕتی تِہنٛدٮ۪و علامتو سۭتۍ. ولتعرفنہم فی لحن القول. بیٚیہِ پرزنٲیوکھ تُہۍ تِم کتھن ہٕنٛدِ طرزٕ سۭتۍ کیٛازِ تِہنٛزٕ کتھٕ چھنہٕ پزِ دِلہٕ پٮ۪ٹھ وۄتھان. بیٚیہِ چھُ پزیُک اثر دِلس پٮ۪ٹھ پٮ۪وان. واللہ یعلم اعمالکم. اللہ تعالیٰ چھِ خبر تُہنٛزن سارنٕے کامٮ۪ن ہٕنٛز. سُہ دی مُسلمانن پننہِ اخلاصٕچ مٔزوٗرۍ، منافقن نفاقٕچ تہٕ دھوکٕچ مٔزوٗرۍ. ولنبلونکم حتی نعلم المجاہدین منکم والصابرین ونبلو اخبارکم. بیٚیہِ کرو أسۍ ضروٗر تۄہہِ سارنٕے آزمٲیش مُشکل تہٕ سخت احکامو سۭتۍ یُتھ ظٲہِر سپدِ تۄہہِ منٛزٕ کم چھِ جہاد کروٕنۍ بیٚیہِ کم چھِ جہاد کٮ۪ن تکلیفن پٮ۪ٹھ صبر کروٕنۍ تہٕ ثٲبت قدم روزوٕنۍ. بیٚیہِ کرو أسۍ تحقیقات تُہنٛدٮ۪ن سارنٕے حالاتن ہُنٛد. ان الذین کفروا وصدوا عن سبیل اللہ وشاقوا الرسول من بعد ما تبین لهم الہدى لن یضروا اللہ شیئا وسیحبط اعمالہم. بے شک یِمو لوٗکو کُفُر کوٚر بیٚیہِ رٔٹِکھ پتھ لوٗکھ خۄداے سٕنٛدِ وتہِ نِشہِ یعنی لوٗکن دِتُکھ نہٕ دیٖن اسلام قبوٗل کرنہٕ. بیٚیہِ کٔرٕکھ مُخالفت پیغمبرِ خۄداے سٕنٛز. تِمن نِش ہدایت صاف ظٲہِر سپدنہٕ پتہٕ تِم ہٮ۪کن نہٕ کانٛہہ نۄقصان واتنٲوِتھ خۄدایس کُنہِ چیٖزٕ سۭتۍ. اللہ تعالیٰ کرِ تِہنٛزٕ سارے کامہِ ضایع تہٕ برباد. یا ایُہا الذین آمنوا اطیعوا اللہ واطیعوا الرسول ولا تبطلوا اعمالکم. اے با ایمانو تُہۍ کٔرِو فرمان بردٲری خۄداے سٕنٛز بیٚیہِ پیغمبرِ خۄداے سٕنٛز. بیٚیہِ مہٕ کٔرِو پننہِ عملہٕ ضایع. ان الذین کفروا وصدوا عن سبیل اللہ ثم ماتوا وهم کفار فلن یغفر اللہ لهم. بے شک یِمو لوٗکو کُفُر کوٚر بیٚیہِ کٔرٕکھ خۄداے سٕنٛز وتھ بنٛد. لوٗکن دِتُکھ نہٕ تمہِ وتہِ پکنہٕ توپت موٗدۍ تِم أتھۍ حالس پٮ۪ٹھ. ادٕ اللہ تعالیٰ کرِ نہٕ ہرگز تِہنٛدٮ۪ن گۄناہن مغفرت. فلا تہنوا وتدعوا الى السلم وانتم الاعلون واللہ معکم ولن یترکم اعمالکم. پس اے مُسلمانو تُہۍ مہٕ سپدِو پس ہٮ۪مت تہٕ سُست. تُہۍ مہٕ دِیِو کٲفرن دعوت یورے صلحس کُن. تمہِ سۭتۍ چھِ ذلت تہٕ پٔستی ننان. تُہۍ چھِو تھٔدۍ تہٕ غٲلب. بیٚیہِ چھُو تۄہہِ سۭتۍ پانہٕ خۄدا یٲری تہٕ مدد کرنہٕ خٲطرٕ. سُہ کرِ نہٕ ہرگز تُہنٛدٮ۪ن عملن ہٕنٛدِس ثوابس اندر کٔمی. انما الحیات الدنیا لعب ولہو وان تؤمنوا وتتقوا یؤتکم اجورکم ولا یسألکم اموالکم. یہِ دُنیہٕچ زندگی چھنہٕ مگر گِنٛدُن تہٕ تماشہٕ. اگر کانٛہہ پنُن جان و مال امی دُنیا خٲطرٕ بچاوِ تہٕ یہِ تمتع کۭتہِ کالہٕ خٲطرٕ چھُ تہٕ امیُک حٲصلٕے کیٛاہ چھُ؟ اتھ بدل ہرگاہ تُہۍ ایمان أنِو تہٕ خۄدایس کھوٗژِو یعنی ایمان و تقوا اختیار کٔرِو یتھ منٛز جہاد بن نفس والمال شٲمِل چھُ. سُہ کرِ تۄہہِ پننہِ طرفہٕ پوٗرٕ مٔزوٗرۍ عطا. بیٚیہِ چھُنہٕ سُہ تۄہہِ نِش کُنہِ نفعُک تہٕ فٲیدُک طلبگار. تۄہہِ نِش چھُنہٕ منگان مال تُہُنٛد یُس تٔمی عطا کوٚرمُت چھُو. ان یسألکموہا فیحفکم تبخلوا ویخرج ادغانکم. ہرگاہ اللہ تعالیٰ تۄہہِ نِش سُہ مال منگہِ تہِ زبردستی سان تُہۍ کٔرِو تتھ منٛز بۄخل. تۄہہِ سپدِ مال خرچ کرُن ناگوار.
اللہ تعالیٰ کڑِ تہٕ ظٲہِر کرِ تَمہِ سۭتۍ تُہنٛدٮ۪ن دِلن ہٕنٛدۍ خیالات یعنی مال خرچ کرنٕچ ناگوٲری. ہا انتم ہاؤلائی تدعون لتنفقوا فی سبیل اللہ. وار بوٗزِو تُہۍ گوٚو نا تِمے یِمن ناد یِوان چھُ دِنہٕ خۄداے سٕنٛزِ وتہِ اندر مال خرچ کرنہٕ خٲطرٕ. فمنکم من یبخل ومن یبخل فإنما یبخل عن نفسہ. پس چھُ تۄہہِ أنٛدرٕ بازے بۄخل کران مال خرچ کرنس اندر حالانکہِ تمیُک نفع اوس تۄہہِ پانسٕے. یُس بۄخل کران چھُ یِتھٮ۪ن وقتن خرچ کرنس اندر سُہ چھُنہٕ بۄخل کران مگر پٲنۍ پانس یعنی پنُن پان چھُ نفع دٲیمی نِش محروٗم کران. واللہ الغنی وانتم الفقراء. ورنہ اللہ تعالیٰ چھُ بے نیاز سُہ چھُنہٕ محتاج کٲنٛسہِ کُن بلکہِ چھِو تُہی تس کُن محتاج. وَإِن تَتَوَلَّوْا يَسْتَبْدِلْ قَوْمًا غَيْرَكُمْ ثُمَّ لَا يَكُونُوا أَمْثَالَكُمْ. ہرگاہ تُہۍ بُتھ پھِرِو تٕہٕنٛزِ فرمانبردٲری نِشہِ سُہ اَنہِ تۄہہِ بدل بیٚیِس أکِس قومس یِم نہٕ تۄہہِ ہی آسن بلکہِ آسن نہایت فرمانبردار. یہِ کٲم یی تِمنٕے نِش ہٮ۪نہٕ.